بسم اللہ الرحمن الرحیم۔ شیٚیمہِ دۄہ ٹاٹھو بچو، أسۍ چھِ وادی ہٕنٛدۍ مشہوٗر شٲعر فیاض تِلگٲمی صٲبٕنۍ اکھ نظم پران، ییٚمیُک عنوان چھُ شُرۍ، یۄس تِمو سانٮ۪ن نونِحالن باپتھ لیٖچھمٕژ چھِ۔ یہِ چھِ بڑٕ مایہِ بٔرٕژ نظم۔ تۄہہِ آسیو واریاہ لطف آمُت۔ تُہۍ پھِرِو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 68۔ أسۍ کرو أزیُک سبق شروع۔ عزم رچھو زبر زبر، ہمت کرو گنڈو کمر، پھۄلو نوٚوُے صبح سحر، پھۄلو نوٚوُے صبح سحر، سا گوٚو تہٕ لال زار أسۍ چھِ شُرۍ چھِ یار یار أسۍ، چمن چمن بہار أسۍ۔ ٹاٹھیو بچو، فیاض تِلگٲمی صٲب چھِ شُرٮ۪ن ہٕنٛدِ زبٲنۍ فرماوان، یعنی شُرۍ ہسا چھِ ونان کہِ أسۍ کرو مکمل ارادٕ، أسۍ کرو رٕتۍ ارادٕ، أسۍ تھاوو رٕتۍ ارادٕ، أسۍ کرو ہمت، أسۍ گنڈو ہمتُک کمر، أسۍ پھۄلو اکھ نوٚو صبح، یعنی پرٛٮ۪تھ دۄہ انو أسۍ اکھ نوٚوُے نوٚوُے پیغام پننہِ سماجہِ خٲطرٕ، پننہِ وطنہٕ خٲطرٕ، پننہِ مُلکہٕ خٲطرٕ، محبتُک پیغام، لولُک پیغام، شفقتُک پیغام۔ أسۍ سگناوو یِم لالہٕ زار، یعنی أسۍ سگناوون پنُن یہِ چمن، پنُن یہِ وطن، پنُن یہِ مُلک۔ أسۍ چھِ شُرۍ، أسۍ چھِ پانہٕ ؤنۍ یار یار، اَسہِ چھِ پانہٕ ؤنۍ دوستی، اَسہِ چھِ پکہٕ دوستی، أسۍ چھِ پرٛٮ۪تھ کُنہِ چمنہٕ خٲطرٕ بہار۔ یعنی